تمے لیکھان الشیخ الاکبر فی التصوف محی الدین ابن العربی بڑِ پہر رحمت اللہ۔ وارٕ گژھ بوٗزِتھ، یہِ گوٚو سُہ شیخ ییٚمۍ امام رازین 850 ؤری برونٛٹھ کعبہ شریفس برونٛٹھ کنہِ تقریر لوگ کرُن، الحمدللہ پوٚرُن، شیخ اکبرس کُن پیٚیس نظر تہٕ خاموشی گٔیس، الحمدللہ پوٚرُن، نحمدہ کھوٚتسٕے نہٕ۔ کٔمِس؟ امام رازیس، ییٚمۍ 70,000 ورقن پٮ۪ٹھ تفسیر لیٚچھ، یۄس آز تہِ چھِ ہرات کِس محل خانس منٛز موجود، یۄس ترٛیٚیہِ لٹہِ کٔر عٲلمو مختصر، یُس ایڈیشن مےٚ نِش چھُ 33 حصن منٛز موجود۔ وارٕ بوز جوانا، أمِس امام رازیس کھوٚتُے نہٕ نحمدہ۔ کیازِ؟ یُس یہِ شیخ اکبر چھُ، یہِ اوس خانہ کعبس طواف کران کران اچانک بیٚہوان پتھر تہٕ لاگان لیکھُن۔ کیٛاہ لاگان؟ یہِ أمۍ لیوٚکھ، وَن، یہِ أمۍ کٔژَن ؤرین؟ 37۔ کٔژَن؟ 37 ؤرین۔ تٔتھۍ بنے کتاب الفتوحات المکیہ۔ أمۍ لیٚچھ نہٕ یہِ کتاب بیٚیہِ کتابہِ پٮ۪ٹھ، أمۍ پوٚر نہٕ بیٚیِس نِش سبق، أمۍ بوٗز نہٕ بیٚیہِ سٕنٛز کتھ، تیٚلہِ یہِ أمِس تورے آو تی لیوٚکھُن۔ تَمے لٔگِس کٔژ ؤری؟ ییٚلہِ یہِ پتھر بیوٗٹھ طواف کرنس دوران، امام رازی زانہِ ہس نہٕ۔ امام رازین ووٚن، دوٚپُن، ہؤلاء الانام، یِم ہسا گٔے چاروٲے۔ یِم گٔے، یِمن نہٕ علم آسہِ، یِم گٔے چاروٲے۔ کِہیٖنۍ فرمووُس نہٕ شیخ اکبرن رحمت اللہ تعالیٰ علیہ۔ صبح ٹائم ییٚلہِ ووت، تقریر کرنہِ لوٚگ امام رازی کعبۃ اللہس برونٛٹھ کنہِ حرمِ پاکس منٛز، الحمدللہ۔ نظر ترٲوٕس شیخ اکبرن دوٗرے، نحمدہ کھوٚتسٕے نہٕ۔ نحمدہ۔ یِتھ پٲٹھۍ بابا داؤدی خٲکی رحمت اللہ علیہ گٔیو ڈسکس کرنہِ سلطانس سۭتۍ۔ ییٚلہِ اندر ژاو، تتہِ گٔیس ژھۄپہٕ، درٛاو واپس۔ سٲتھیو دوٚپُس، ییٚتہِ دَپیوت بہٕ کر بحث أمِس سۭتۍ۔ ترٛیٚیہِ لٹہِ ژاو، ترٛیٚیہِ لٹہِ گٔیس ژھۄپہٕ۔ ژوٗرمہِ لٹہِ ووٚنُن سلطانِ کشمیرس، وۄنۍ ہاو یہِ سبق مےٚ تہِ۔ تۄہہِ کھٔژ وۄنۍ نِندٕر؟ بے ادبی معاف، گستٲخی معاف۔ توجہ، مختصر وقت دِمہٕ بہٕ۔ توجہ سان، مےٚ چھِ اَکٕے کَتھ کَرٕنۍ۔ نحمدہ کھوٚتسٕے نہٕ، چونکہ عٲلِم اوس، ظٲہری عٲلِم اوس، ظٲہری عٲلِم۔ أمۍ تُج اَمہِ مقام پٮ۪ٹھٕ وۄٹھ، گوٚو شیخ اکبرس برونٛٹھ کُن۔ دوٚپُن، حضرت، یہِ کیٛاہ کوٚروٕ؟ فرمونس، أسۍ ہے گٔے انعام چاروٲے۔ چاروٲے کیٛاہ ہٮ۪کن عٲلمن کٔرِتھ؟ تۄہہِ چھا سمجھ یِوان؟ تَمے فرمو، دوٚپنس، أسۍ ہے چھِ چاروٲے، چاروٲے کیٛاہ کرن عٲلمن؟ امام رازین دوٚپُس، حضرت، مےٚ گٔے غلطی، مےٚ بخشِو۔ قلم تُل شیخ اکبرن، کیٛاہ؟ ییٚتھن دبونس۔ فرمونس، زبان کڑ نٮ۪بر۔ ییٚتھن دبونس قلمٕچ نِب۔ نِب دبونس، دوٚپنس، وعلمناہ من لدنا علما۔ تُہۍ چھِوا ییٚتہِ؟